تِکیٛازِ یہِ چھُنہ تنٛگ یِوان۔ اِنسان ییٚلہِ تنٛگ چھُ یِوان، ییٚلہِ أمِس جیٚڑ چھُ یِوان، یہِ چھُ وَنان پَتہٕ اللہ تعالیٰ ہَس وَنان، "رۄبا، مےٚ سوز ملک الموت۔" یا یہِ چھُ وَنان پروردگارَس، "پروردگارا، یَتھ میٲنِس گَرَس کَر چھَلہٕ چھانٛگٕر۔" باقٕے باقٕے دُعا، بد دُعا چھُ یہِ کَران۔ یا یہِ چھُ پننِس پانس خٲطرٕ عذابٕکۍ دُعا کران پروردگارس۔ حضرت انس کران بیان رضی اللہ تعالیٰ عنہ، دپان اکھ مسلمان اوس سٮ۪ٹھاہ بٮ۪مار، یہِ اوس انتہٲیی لاگر سپدیومُت، جسمس پٮ۪ٹھ اوس نہٕ ماز باقٕے۔ اما أمِس گٔے خبرِ، أمِس گٔے عیادتس محمد رسول اللہ صلی اللہ علیہ وسلم، وقتُک پیغمبر۔ وقتُک پیغمبر گژھان بٮ۪مارس خبرِ۔ اما ییٚلہِ خبرِ گوٚوُس، تَمہِ پتہٕ کوٚرنس عرض، "مےٚ وَن تہٕ ژٕ کُس دُعا چھُکھ کران از دربارِ حضرت اللہ؟" أمِس بٮ۪مارس کران عرض، "مےٚ وَن ژٕ کُس دُعا چھُکھ پروردگارس کران؟"